بسم اللہ الرحمن الرحیم۔ از کِس ویڈیو لیکچرس منٛز چھُس بہٕ سٔتمہِ جمٲژ کٮ۪ن بچن ہُنٛد خٲر مقدم کران۔ مضموٗن چھُ کٲشُر، عنوان چھُ ترٛےٚ لوٚگ کتھ اور ازُک موضوع چھُ شال جمع دٲری۔ دپان، شال لوٚگ اکہِ دۄہ شہر کُن۔ زُو لرزٕ بیوٗٹھ ترٛونٮ۪ن کھوتٮ۪ن کُن ژوٗرِ۔ زُو گوٚژھ چوٗنٛکہِ لرزٕ بیوٗٹھ تِمن جاین ژوٗرِ، یِم تنگ جاے آسہٕ اور گاش اوس نہٕ واتان۔ شام سپدِتھ درٛاو کھُژۍ کھُژۍ جنگلس کُن۔ بدقسمتی کِنۍ پیٚیہِ ہوٗنٮ۪ن نظر تہٕ دورٮ۪س پتہٕ۔ یُتھُے ہوٗنٮ۪ن أمِس پٮ۪ٹھ نظر پیٚیہِ، ہوٗنۍ دورِ أمِس پتہٕ۔ شال ژاو أکِس رنگٕرۍ وانس منٛز۔ رنگٕرۍ اوس رنگ آب بٔرِتھ ٹٹھ وان تھرسٕے پٮ۪ٹھ تھوٚومُت۔ رنگٕرۍ ٲس کٔرمٕژ کٲم، تٔمۍ کیٛاہ سا ٲس ہَچو تَگٲرۍ اکھ رنٛگ آبہٕ سۭتۍ تھٲومٕژ بٔرِتھ۔ شال آو اَتھ ٹَٹھ وۄکھلَس منٛز لاینہِ تہٕ لوٚگُس رنٛگہٕ گوٚت۔ شال گوٚو اَتھ رنٛگہٕ آبَس منٛز، أمِس لوٚگ گوٚت، یہِ گوٚو رنٛگَے رنٛگ۔ ہوٗنیو ژھور اورٕ یورٕ، مگر اَتھِ آکھ نہٕ۔ ہوٗنیو ییٚلہِ دٔچھُن کھووُر ژھورُکھ، تِمَن آو نہٕ یہِ اَتھِ کینٛہہ۔ تسلی گٔژھِتھ ژٔلۍ۔ تِمَن گٔے تسلا، تِم ژٔلۍ۔ شال درٛاو ژوٗرِ ژوٗرِ تہٕ ووت راتو راتھ جنٛگلَس منٛز۔ پگاہ وُچھ ساروِیو شالو رنٛگ دار جانورا تہٕ سمیایس أنٛدۍ أنٛدۍ۔ پگاہ ییٚلہِ ساروِیو شالو رنٛگ دار جانورا جنٛگلس منٛز وُچھ، تِم سمیایہِ أمِس أنٛدۍ أنٛدۍ۔ دوٚپہس، کیٛاہ ووٚنہس؟ ژےٚ ہیوٗ رنٛگہٕ جانورا تہِ چھُنہٕ اَسہِ یَتھ وَنَس منٛز زانٛہہ وُچھمُت۔ دوٚپُس، ہے یار، ژےٚ ہیوٗ رنٛگ دار جانورا چھُنہٕ اَسہِ یَتھ جنٛگلَس منٛز زانٛہہ وُچھمُت۔ سُہ چھُ اَسہِ رنٛگ رنٛگ ظُلُم کران، سُہ ہا چھُ کران ظُلُم، ستاوان۔ أسۍ بناووتھ ژٕ پَنُن پادشاہ، أسۍ ہسا بناووتھ ژٕ پَنُن پادشاہ، پَنُن زیُٹھ، ژٕ روز سا تیار۔ شالَس کھوٚت یہِ بوٗزِتھ کِمام ہیوٗ۔ شالَن ییٚلہِ یہِ بوٗز، برادٔری چھِ مےٚ پادشاہ بناوان، زیُٹھ بناوان، أمِس کھوٚت کٲف۔ کَلہٕ سۭتۍ کوٚرنُکھ آنکار، کَلہٕ سۭتۍ دوٚپنُکھ، یعنی بہٕ چھُس ریڈی۔ یِتھ پٲٹھۍ بنیو رنٛگ دار شال سارنٕے ہُنٛد جمادار، یِتھ پٲٹھۍ بنیو رنٛگ دار شال سارنٕے ہُنٛد زیُٹھ۔ اَکہِ دۄہ چھِ سٲری شال جمادارَس أنٛدۍ أنٛدۍ بِہِتھ۔ أکۍ شالَن دِژ ٹوٚنٛگ، آتہٕ مۄکھ لٔگۍ سٲری شال ٹوٚنٛگ دِنۍ۔ أکۍ ییٚلہِ ٹوٚنٛگ دِژ، یہِ ہسا یِم ٲسۍ أمِس أنٛدۍ پٔکۍ بِہِتھ، سٲری شال لٔگۍ ٹوٚنٛگ دِنۍ۔ جمادارَس تہِ روٗد نہٕ پانَس تام، جمادٲری گٔیَس مٔشتٕے، لوٚگ شالَن سۭتۍ ٹوٚنٛگ دِنۍ۔ چوٗنٛکہِ أکۍ ییٚلہِ ٹوٚنٛگ دِژ، أمِس تہِ روٗد نہٕ ہوش حواس عطا کینٛہہ، أمِس روٗد نہٕ یادَے، بہٕ ما چھُس یِمو زیُٹھ بنومُت، یہِ تہِ لوٚگ ٹوٚنٛگ دِنۍ۔ شالو یام جمادار سٕنٛز ٹوٚنٛگ بوٗز، دوٚپُکھ، اوہو، یہِ تے شالٕے چھُ۔ اَمہِ کَتھِ پٮ۪ٹھ بٔلۍ جمادار لوگمُت۔ شالو ییٚلہِ أمۍ سٕنٛز ٹوٚنٛگ بوٗزُکھ، دوٚپُکھ، ہے، أمۍ چھُ اَسہِ زبردست روبا تھوٚومُت، اَسہِ دوٚپ، یہِ چھُ کُس تام بَلاے، یہِ تے شال۔ ساروِیو شالو کوٚرُس یکدم حملہٕ تہٕ کوٚڑُکھ تانہٕ تانہٕ۔ سٲری شال سمیایہِ، یِمو کوٚرُکھ أمِس حملہٕ، کوٚرُکھ رُسوا تہٕ ذلیٖل، وولہَس دستار وستار تہٕ مۄکلووُکھ أمۍ سُنٛد زُشِر۔ ٹاٹھیو بچو، یہِ کہانی بوٗزِتھ چھِ اَسہِ یہِ سمجھ یِوان، یعنی اَمیُک مُدعا تہٕ مقصد چھُ یہِ، ہمیشہِ گژھِ پوٚز وَنُن، پنٛنِس حدس منٛز گژھِ روزُن تہٕ کٲنٛسہِ ہٕنٛز حقیٖقت چھَنہٕ ژوٗرِ روزان کِہیٖنۍ۔ اِنسان یہِ آسہِ، سُہ چھُ بالٲخٕر گژھان پنٛنیو کرتوٗتو سۭتۍ نوٚن۔ لہذا پَزِ اَسہِ پوٚز پوٚز وَنُن اور پنٛنِس حدس منٛز روزُن۔ تہٕ مےٚ چھِ اُمید تۄہہِ آسہِ اَصٕل پٲٹھۍ یہِ کہانی سمجھ آمٕژ اور اَمیُک مُدعا تہٕ مقصد تہِ آسہِ اَصٕل پٲٹھۍ آمُت سمجھ۔ صرف زٕ سوال وَنہٕ بہٕ تۄہہِ، یِہُنٛد جواب تُہۍ لیکھِو۔ نمبر 1، رنٛگ دار شال کیٛازِ کوٚڑ باقی شالو تانہٕ تانہٕ؟ سوال نمبر 2، شالَس کَتہِ لوٚگ رنٛگ دار آبَس منٛز گوٚت؟ از خٲطرٕ گوٚو یُتُے، تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔